خبر یہِ کوٚت گوٚمُت یہِ دربٕدٔرۍ۔ فِکرے چھُنہٕ تران۔ تیٖر 10 10 اوسُس بہٕ کٕنان یَتھ دُکانَس۔ اَدٕ دُکان تھوٚوُن بنٛد، بہٕ چھُس یَپٲرۍ نیران، اورٕ تہِ کران خریٖدار فون۔ نیرٕ یَپٲرۍ، اورٕ تہِ کران فون۔ اورٕ گژھِ یُن، آز ہاوَس کَتھ چھِ وَنان یہِ دُکان بنٛد تھاوُن۔ صرف چھُس پریشان۔ کوٚت درٛاکھ؟ بٲے لالا، ژےٚ چھِ لال ژھانٛڈان، سُہ چھِ دَپان، بہٕ ترٛاوَتھ نہٕ بہٕ کینٛہہ، بہٕ ترٛاوَتھ وَلا، وٕنۍ وٕچھو لالہٕ کیٛاہ کَرِ، کینٛہہ نہ چھُنہٕ، وَلا، وَلا، پَکھ گَرٕ، پَکھ۔ سُہ لایہِ ژےٚ، سُہ لایہِ۔ نہ، پَکھ ژٕ، وَلا، وۄنۍ وٕچھو تٔتی، لایہِ کیٛازِ؟ اما گوٚو کوٚت یہِ جانہٕ مرگ؟ یَتھ ہسا بَجہِ 6:30۔ چھُنہٕ نوٚنُے کُنہِ وُنہِ۔ خلق ٲسۍ کھۄژان، اورٕ آو غنی پُج۔ دُکانن پٮ۪ٹھ ٲسۍ ژلان۔ أمۍ تھوٚو دُکانٕے بنٛد، گرٕ چھُ مےٚ یِوان وننہِ، سُہ کتہِ چھُے؟ یُتھ درٛاو مےٚ یہِ لوفر۔ وَلہٕ یِن اورٕ، آز تارس فِکرِ گاز۔ ہے، اوسُکھ کتہِ ژٕ؟ ہے لالا، کیٛازِ اوٗرۍ اوسُس؟ اوسُکھ کتہِ؟ دُکان کیٛازِ اوس ژےٚ بنٛد تھوٚومُت؟ ہے، اَہَن، وۄنۍ کیٛاہ کَرٕ لالا؟ ہتا 10 10 تیٖرا اوسُس کٕنان اَتھ دُکانَس، دَپان چھُ، وۄنۍ کیٛاہ کَرٕ؟ فون تہٕ فون چھِ یِوان۔ ہے۔ کیٛاہ کوٚرتَس بہٕ؟ مےٚ نہ چھُنہٕ بَنان بازر نیرُن وۄنۍ۔ ہے، بوز لالا، یا اوس سُے وقت، چون وقت، آز نہ چھُنہٕ سُہ زمانہٕ۔ آز ہا چھِ گَرٕ وٲلِس تیٖرَس گژھان، سُہ ہا چھُ کَران 1000 رۄپیہِ تٔتی کِلوَس، سُہ ہا چھُ وَنان 2000 کِلوَس، تٔمِس ہا چھَنہٕ پَیی آسان یہِ کوٗتاہ وزنہٕ چھُ، کۭژاہ وَنَس ریٹ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ چھا ژےٚ یوت درٛوگ کِنہٕ یہِ چھُ تمامَن؟ ہے آ لالا، ژٕ چھُکھ وَنان یہِ چھا ژےٚ یوت درٛۄجر کِنہٕ یہِ چھُ تمامَن؟ یہِ نہ چھُنہٕ لالا چون وقت سُہ، لُکھ ٲسی زارٕ پارَس یِوان، یہِ تیوٗر نِکھ نہ، وَلا دِ رۄپیَس 500۔ وٕنکٮ۪س ہا چھِ مٮ۪نٛگَن ہٮ۪تھ کَران تیٖرَس 1000 رۄپیہِ کِلوَس، پَیی چھے نہٕ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ ہیوٗ، لوفرا، یہِ چھا درٛۄجر ژےٚ یوت کِنہٕ یہِ چھُ تمامَن؟ ہے، یہِ ہسا درٛۄجر ہا چھُ سارنٕے۔ وُنہِ چھُ آسان دُکان کھولنَے، پٮ۪ٹھٕ چھِ گورمٮ۪نٛٹَن کٔرمٕژ 550 رۄپیہِ ریٹ۔ دُکان چھُ آسان کھولنَے، چِنچی گٲڑۍ چھِ آمٕژ۔ وۄنۍ وۄتھ ہے بَرُن سا، کر سا دُکانَس قُلُف۔ یہِ نہ چھُنہٕ چون وقت۔ ہے، بوز ہے لوفرا، ہے، بَرے ژےٚ تَموکھ۔ ژٕ کیٛاہ بَنَکھ یی؟ مگر کانٛہہ زن دِیہِ گاٹہٕ، بہٕ تہِ ما دِمہٕ گاٹہٕ، مےٚ ما چھِ زٔمیٖن لٲگۍ کٕنٕنۍ پَتہٕ۔ مگر لوفرا، یہِ ہا چھُ کار اَسہِ مٲلۍ سُنٛد۔ اَتھ ہا چھےٚ رٲچھ کَرٕنۍ، کَم زینَکھ، زیادٕ زینَکھ، اَتھ ہا چھِ رٲچھ کَرٕنۍ، اَتھ چھُ آسان تٔتی روزُن۔ ژےٚ نہ توٚگُے نہٕ کارٕے۔ ہے لالا، ژٕ چھُکھ وَنان یی صرف، ژےٚ توٚگُے نہٕ کارٕے، ژےٚ توٚگُے نہٕ کارٕے۔ اَدٕ تیٚلہِ کیٛاہ کَرٕ وۄنۍ؟ ژٕ وَن تہٕ مےٚ، یَتھ چھا تَموکھ آسان تَلہٕ بَرُن کِنہٕ پٮ۪ٹھٕ؟ پٮ۪ٹھٕ ہا بوٚرتھَس تَموکھ، ژٕ کیٛاہ بَنَکھ یُتھُے؟ ژٕ نَے دٔرِتھ بَرٕ تَموکھ۔ ترٛاو سا تَموکھ، ترٛاو سا تَموکھ۔ ژٕ کیٛاہ بَنَکھ یی؟ وۄتھ توٚت، وۄتھ توٚت ییٚتٮ۪تھ۔ ما روز مےٚ برٛونٛہہ کَنہِ، وۄتھ توٚت۔ بیٚہہ ژٕے۔ جاؤ۔ لالا، بیٚہہ۔ بیٚہہ ژٕے۔ یُتُے۔ یہِ چھِ وَنان بَس یُتُے یوت درٛۄجر چھُ، درٛۄجر چھُ۔ یہِ کیٛاہ أمِس تاونُن؟ ہٮ۪س تہٕ ہوش کَرُکھ۔ نہ أمِس تہِ آسَکھ پَکان۔ أسۍ لٔگۍ تاونَس، یہِ چھُ وۄنۍ یُتھُے درٛۄجر کارٕے۔ صحیح۔ آ۔ بہتر چھُ کوٚش بوٗرۍ اَنٕنۍ۔ السلام علیکم۔ اَدٕ حظ، وۄنۍ 7 رۄپیہِ۔ وعلیکم السلام۔ ہے، وارٕ پٲٹھۍ چھِو؟ ہے، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ۔ اَسہِ حظ گٔژھ کوٚش بوٗرۍ اَکھ۔ ہے، بَنے۔ مےٚ وَن تہٕ ریٹ کیٛاہ چھِ آز؟ ریٹ چھِ 900 رۄپیہِ حظ۔ ہے، کیٛاہ حظ چھِو وَنان؟ ہے، کالہٕ اَکھ ریٹ، صُبحَس بیٛاکھ۔ ہے، یارٕ، بہٕ چھُسا گَرِ بَناوان؟ ہے، یارٕ، نار آسُن۔ ہے، گَرِ چھُسا یارٕ اَنان؟ ژٕ وَنان کۄس کَتھ؟ ژٕ چھُکھ نا نٮ۪بَر درٛامتُے۔ اَسہِ تہِ کیٛاہ یارٕ؟ ژٕ چھُکھ نا یارٕ بازر درٛامُت؟ ہتا اَسہِ تہِ کیٛاہ یارٕ، تَلہ دِ اَکھ بوٗرۍ۔ ہے، وَلہٕ حظ، دِ حظ، 900 رۄپیہِ بَنے، کوٚش ہے بَنے۔ یہِ کھسہِ خریٖدارَس، مےٚ تہِ ہُہ آسہِ، دِ ژٕ کوٚش بوٗرۍ۔ ہے، اَہَن حظ، آ، کوٚش بَنہِ عٲش کٔرِتھ۔ کینٛہہ نہ چھُنہٕ پَرواے۔ وَلہٕ حظ، وَلہٕ حظ۔ رَٹ سا، کر سا عٲش۔ رَٹ سا، مےٚ اوس بیٚیہِ تہِ کیٛاہ تام اَنُن تہٕ وۄنۍ کَتہِ ہتا ژھٕنُن بَلاے۔ وَلہ دِیِو، وَلہ یارا دِ ژٕ مےٚ کوٚش بوٗرۍ۔ ہے، لوٚت کر ہسا گوٚبرا دِ ہوٚتٮ۪ن۔ ہتا ژیر ہا گوٚو مےٚ۔ ہے یارٕ، ژےٚ ما چھِ یارٕ راے خۄدایَس منٛز دیُن، ژٕ کَم گژھکھ مٔشِتھ، أسۍ لٔگۍ یَپٲرۍ یارٕ آورٕ۔ ہے، وَلہ ہے، دِ یارٕ پونٛسہٕ گۄڈٕ یارٕ۔ ہتا وۄنۍ ما کٔرِو تُہۍ أتی ہے، لڑٲے۔ نسا یارٕ، أسۍ چھِنہ یَپٲرۍ بھیٖڑِ منٛز یارٕ، یہِ ژٔلی یَپٲرۍ یارٕ ہٮ۪تھ وۄنۍ۔ پَکھ سا، پَکھ سا دٔستی، ژیر ہسا گوٚو۔ ہے، مےٚ حظ چھِ یارٕ گرِ تیٖر گانَس منٛز۔ اچھا، ووت 70۔ آ، 70 واتہٕ تۄہہِ۔ ہے، پَکھ بایا۔ اچھا، دیانَس سور۔ وَلہٕ حظ۔ ہے، تیٖر حظ چھِم گانَس منٛز۔ ہے، کیٛاہ حظ، آوُس حظ، آوُس حظ۔ پَکھ حظ دٔستی، بیٚیہِ تہِ مےٚ ۂتیُن۔ رَٹھ حظ، یہِ گژھِ ژےٚ ۂتیُن۔ وَلہٕ۔ پَکھ حظ۔ پَکھ سا، پَکھ سا دٔستی، پَکھ سا دٔستی۔ ژیر گوٚو۔ ؤلِو، ؤلِو، ؤلِو۔ نہ، تیٖر چھُم نا گانسٕے منٛز وُنہِ۔ ہے، وَلہٕ سا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ تِمَن چھِ یوٗرۍ۔ پَکھ سا دٔستی۔ بسم اللہ۔ دِ سا ژٕ کوٚش بوٗریا مےٚ۔ ہتا، ہتا، یہِ چھا درٛۄجر مےٚ؟ ہے، نہ سا، یہِ چھُ پبلِک سۭتۍ ہے، یہِ چھُ لُکن۔ مےٚ چھا گرِ یار تَتہِ؟ اے رۄبا، گۄڈٕ چھا یہِ کوٚش؟ اَتھ منٛز کیٛاہ چھُ؟ ہتا یار۔ پَکھ سا پانہ۔ کھوٚت لُکن، مےٚ کھوٚت۔ ہے، عبدالرشید چھُو حظ؟ آ، وَن سا۔ چلو حظ، یوٗرۍ یِیِو۔ کر سا حُکما، کیٛاہ حُکما ہتا، مےٚ ووت گٲنٛٹہٕ ژٕ ژھاران۔ بہٕ اوسُس یپٲرۍ گاسَس نظرِ۔ مےٚ وَن تہٕ ژٕ اکھ کتھ وۄنۍ۔ وَن سا۔ یہِ گاسہٕ ڈوٗر چھُیا ژےٚ کٕنُن؟ آ، یہِ گاسہٕ ڈوٗر چھُ مےٚ کٕنُن، اَتھ کیٛاہ چھُ؟ بوٗزتھٕ حظ عبدالرشیٖد؟ وَن سا۔ ہتا گاسہٕ ڈوٗر حظ چھُ ٹھیٖک، یا بہٕ اوسُس أتھۍ پٮ۪ٹھ، مےٚ گوٚو لگ بگ اوٚڑ گٲنٛٹہٕ اَتھ وٕچھان۔ اَدٕ ییٚلہِ تہٕ وۄنۍ وَن تہٕ ژٕ ریٹ مۄخصر کیٛاہ چھُس دیُن؟ ژےٚ کیٛاہ سا ہٮ۪مَے بہٕ مۄخصر یا 10,000 رۄپیہِ۔ اوہ ہو ہو، یَتھ کوٗتاہ درٛۄجر چھُ آز گوٚمُت؟ وۄنۍ ہا وَنَے بہٕ کَتھ۔ وۄنۍ ہا وَنَے بہٕ کَتھ۔ مگر شور یہِ نہ تُلکھ۔ نہ۔ رۄپیَس دِمَے بہٕ 4000۔ ہے، نیر سا، ہے، مےٚ سا دِژ اَتھ وُنۍ 9500 رۄپیہِ نفرٕ، مےٚ دیُتُس نہٕ تَمہِ پَتہٕ کِہیٖنۍ۔ نیر سا۔ پَتہ پَشتاوَکھ۔ ہے، نیر سا، ہے، نیر سا، ہے، نیر سا، نیر سا، تَتھ چھُکھ پرٛانہِ تاران، نیر سا، نیر سا۔ اوہ ہو ہو ہو، طوٗفان خۄدایا، طوٗفان۔ اَمہِ کھۄتہٕ چھُ بہتر یہِ مالٕے کٕنُن۔ مالَس کیٛاہ کَرو؟ اَہَن، بہٕ گٔیاس، مےٚ دوٚپ رۄپیَس 4000 تہِ یہِ ڈوٗر۔ یہِ چھُم دَپان اَتہِ 10,000۔ أمِس چھَنہٕ پَتہ یَتھ کٔشیٖرِ کُس ڈاکھ کوٚرُکھ، یَتھ کُس نار کھۄمبُر ژھٕنِکھ۔ وٕنکٮ۪س چھَنہٕ أمِس پَیی کھادِ بُر کوٚت ووت، زٔمیٖن وایُن کوٚت ووت۔ أمِس چھَنہٕ، یہِ چھِ ژھانٛڈان 4000 گاسہٕ بیول، بَنٮ۪س کَتہِ؟ ہو کیٛاہ چھِ تیٖر شاہد، ہو کیٛاہ چھِ مُشتاق پۄہَل۔ او کُڑیے میون چھی نا پھیرن، او کُڑیے میون چھی نا پھیرن۔ زندگی ایک سفر اے سہانا، یہاں کل وہاں تو کس نے جانا۔ اُڈلی، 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 اُڈلی۔ اوہ، اوہ، ادھر آؤ، ادھر آؤ۔ بولو، اکھ منٹ، اکھ منٹ۔ پکھ، پکھ۔ السلام علیکم۔ او، وعلیکم السلام۔ او، وارٕ چھُکھا؟ ہے، ٹھیٖک پٲٹھۍ چھُکھ، اَصٕل پٲٹھۍ؟ ہے، بوٗزُم ژےٚ چھِ کیٛاہ تام تیٖر پانٛژھ ٲٹھ خرچاوٕنۍ۔ ہتا، مےٚ چھِ 10 نگ خرچاوٕنۍ۔ یِم چھا سٲری تیٖر چٲنی؟ یِم چھِ سٲری میٲنۍ، آ، یِم چھِ سٲری۔ یَپٲرۍ چھِنہ نوٚم۔ بِلکُل، یِم چھِ سٲری میٲنۍ۔ وۄنۍ کم ہی 10 نگ چھِ ژےٚ خرچاوٕنۍ، مےٚ ہاوَکھ تھا؟ ژےٚ چھا بوٚڑ ضوٚرَتھ کِنہٕ لۄکُٹ؟ ہے، نہ سا، مےٚ چھِ بوٚڑ بوٚڑُے ضوٚرَتھ۔ بیٚیہِ کیٛاہ چھِنہ نوٚم بٔڑۍ یَتھ منٛز واریاہ۔ ٹھیٖک، یِمن یہِ نیوٗل داغ چھُ، چھُنہ؟ تہٕ وَن تہٕ ریٹ یِمن وۄنۍ۔ ہتا وۄنۍ، ژےٚ چھے ریٹ بوزٕنۍ۔ ہے، گۄڈٕ نہ چھَنہٕ ژےٚ مےٚ فرقٕے کٕہٕنۍ، گوٚو بہٕ چھُس نہٕ باران ژےٚ ریٹٕے وَننَس۔ وۄنۍ چھِ اَکے کَتھ، ژےٚ چھے ریٹ بوزٕنۍ۔ ہے، اَہَن وۄنۍ ہیٚنۍ چھِم نا۔ ہتا رۄپیہِ لَچھ 1.5 دِتَس۔ رۄپیہِ لَچھ 1.5 مَرا؟ آ۔ مگر وزنَس چھے ژےٚ حِسابا کوٚرمُت، وزن کوتاہ آسان یِم؟ ہتا بہٕ کَتہِ چھےٚ وزنَس کٕنان یارٕ تیٖر؟ ہتا بہٕ آسہا یارٕ کوٚشَس کٕنان۔ مطلب کیٛاہ کوٚش آسہِ؟ ہتا راتھ تانٮ۪تھ ٲس 500 کٔج بوٗرۍ، سۄے کٔج بوٗرۍ وٲژ 1100 رۄپیہِ۔ نہ، وۄنۍ سۄے چھُ صحیح تہٕ وۄنۍ ما کھوٚت یہِ پُجسٕے؟ اَہَن، پُجس ما کھوٚت یہِ نکھس؟ ہتا تیٚلہِ کھوٚتا مے۔ چلو وَلہٕ وۄنۍ وٕچھو وۄنۍ کیٛاہ کرو، وَلہٕ پَکھ، پَکھ سا، ہاو سا ژٕ، پَکھ سا۔ او کر سا میون نیاے۔ ہے، ؤسِم پالیا، ژٕ وَن تہٕ مےٚ، صرف چھُکھ ژٕ گٮ۪وان، ژےٚ کیٛاہ چھُے یوٗتاہ گوٚمُت، ژٕ چھُکھ گٮ۪وان؟ ہتا کیٛاہ وَنَے؟ ہے نا، کیٛاہ تام چھِ دٔلیٖل آسان۔ ہتا یہِ چھےٚ بَنان لَد سۭتۍ چھےٚ بَننٕچ پَتہ، ژےٚ کیٛاہ وَنَے؟ ہے گوٚو، ژےٚ چھِ بَنُن۔ یہِ چھےٚ زیٖٹھ کہانی۔ چلو ٹھیٖک چھُ۔ چون گژھِ نہٕ اور سَزُن، یہِ چھِ مےٚ پانَس پَے کیٛاہ چھِ تہٕ کیٛاہ نہٕ۔ چلو ٹھیٖک چھُ، چلو وَل سا وۄنۍ پَکھ سا، ہاو سا۔ کر سا میون نیاے دے۔ اوہ، اوہ، اوہ۔ مٲرۍ مٔنٛدے۔ پٮ۪ٹھٕ چھُکھ ژٕ کھنٛجہِ کران عاشقا۔ وارو۔ ژےٚ کیٛاہ وَنُن؟ کر سا میون نیاے دے۔ پَکھ سا، کُس ہیوٗ چھُ ژےٚ ضوٚرَتھ؟ ہے، کَڑ وۄنۍ نگ 10 کوٚرُتھ ژےٚ لفظ۔ وَن دِ فِلحال ژٕ، فِلحال نِمَے بہٕ اَکھ نگا اوٗرۍ۔ وۄنۍ کُس ہیوٗ چھُ تہٕ؟ باقٕے ترٛاوَکھ مےٚ گَرِ پَتہٕ۔ نِن سا یہِ۔ وَلا۔ نِن سا۔ ٹھیٖک چھا؟ نیر سا۔ پَکھ، ہے، پَکھ۔ کر سا عٲش۔ پَکھ سا۔ چل، چل۔ پَکو، پَکو۔ شاباش۔ پَکھ سا، پَکھ سا۔ نیر، نیر خۄدایَس حوالہٕ۔ نیر، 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 نیر نِو۔ چلو، ٹھیٖک چھُ۔ پونٛسہٕ ہا ترٛٲے شامَن۔ ہا؟ ہتا کٕنِم اَدٕ کیٛاہ؟ ہا 10 نگ ہا کٕنمَس۔ ہتا وۄنۍ یہِ ہا اوس، یہِ چھُ خریٖدارٕے، مےٚ تہٕ ووٚن نہ زیادَس کینٛہہ، 1,35,000۔ بوٗزتھا؟ ژٕ تہِ چھُکھ مےٚ وَنان، یوٗتاہ نار ژھٕنزٮ۪س نہٕ کینٛہہ۔ اَن مےٚ وَن ژٕ کَتھ، راتھ گوس بہٕ کوٚش بورِ۔ کوٚش بوٗرۍ أنِم، سۄ ٲس 550، 1100 دِژٕکھ۔ اچھا، گوس گاسہٕ ڈوٗر ہیٚنہِ، پَرُس ہیوٚت مےٚ 4000، یِہُس دِتُکھ سُے 10,000 رۄپیہِ۔ یہِ چھُ صحیح، درٛۄجرے گوٚو، بہٕ چھُس مٲنِتھ۔ مگر أمِس تہِ گوٚو درٛوگُے، یہِ کٔہۍ دی خریٖدارَس؟ یہِ ؤژھ نا لاسٹَس غریٖبَس۔ اَہَن، مےٚ وَن تہٕ بہٕ کَتہِ اَنہٕ؟ مےٚ چھُنہ مٔلی اوٚنمُت یہِ۔ درٛۄجرے چھُ، درٛۄجرے چھُ۔ اَہَن۔ مگر لاسٹَس چھِ یہِ غریٖبَس ترٛٹھ۔ آ، وۄنۍ کیٛاہ کَرٕ؟ اَسہِ چھُنہٕ سُہ پیش تہٕ پیش۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھُ یُتھُے مسلہٕ۔ یہِ تہِ چھُ وَنان بکواسٕے۔ اَہَن، غریٖب تہِ کھوٚتا یارٕ مے نکھس۔ پہل کوٗری کزا ٹیٖری مالِن چون ہے نیٖرے لو، مالِن چون ہے وزا چون ہے کزا چون ہے نیٖرے لو۔ کِلوٗ چھُ أمِس دیُن، ہا؟ وۄنۍ کیٛاہ سا اوس یہِ ماجہِ کیُتھ سیُن اَنُن؟ پوٗتۍ چھُ وَنسٕے نا۔ السلام علیکم۔ وعلیکم السلام۔ تَلہٕ حظ، مےٚ دِیِو ماز کِلوٗ۔ ہے، ماز کِلوٗ کَتہِ یی یَتھ؟ یِم حظ چھِ 400 رۄپیہِ۔ ہے، دِ حظ وۄنۍ ماز کِلوٗ وۄنۍ۔ ہے، کِلوٗ نا یی نہٕ، ژٕ ما چھُکھ گۄڈٕنِچ لَٹہِ درٛامُت آز ماز اَننہِ؟ مےٚ حظ چھُ ماجہِ خٲطرٕ، مےٚ نہ حظ چھُنہٕ تیوٗت۔ ہے، ہتا ماجہِ خٲطرٕ چھِ یَتھ ہا یِن 600 گرام ماز، بوٗزتھا؟ ہے، دِ حظ وۄنۍ۔ نہ، نہ، یَتھ یی نہٕ کِلوٗ کینٛہہ، 600 گرام ماز یِن۔ غریٖبَن پٮ۪ٹھ حظ ٲسۍزیو پَتہٕ رحم کران۔ ہتا غریٖبَن پٮ۪ٹھ ییٚلہِ نہٕ تۄہہِ کوٚروٕ اَسہِ پٮ۪ٹھ رحم پُجَن پٮ۪ٹھ، تہٕ أسۍ کَتہِ کَرو تۄہہِ پٮ۪ٹھ رحم؟ گَرے دِوان چھِو ساسہِ رۄپیہِ کِلوٗ وَنان چھِو، رَٹہٕ تھاو پونٛسہٕ أتی، نیرٕ۔ ییٚتہِ نہ چھُنہٕ ماز واز، نیرٕ۔ ہے، دِ حظ وۄنۍ۔ نیر، نیر، نیر۔ ہے، ییٚتہِ نہ چھُنہٕ ماز، نیرٕ۔ اَسہِ پٮ۪ٹھ کر رحم غریٖبَن پٮ۪ٹھ۔ ہتا تُہۍ کٔرۍزیو رحم پُجَن پٮ۪ٹھ۔ تُہۍ ہے ساسہِ رۄپیہِ چھِو کِلوَس وَنان گَرے۔ آے خۄدا، یہِ گوٚبُر سوزان مٲدۍ مازَس۔ کیٛاہ وَنہٕ، وُنہِ چھُنہٕ نوٚنُے، خبر کَتہِ بیوٗٹھ۔ وۄنۍ گٔیَس پُجَس، وۄنۍ گٔیَس پُجَس نِش، مےٚ دوٚپ ماجہِ اَنو سِنہِ پاو، کیٛازِ یہِ چھےٚ بٮ۪مار تہٕ اَتہِ تہِ کوٚر أمۍ ہوٗنۍ حال۔ پانہ وۄتھ سا، یہِ گوٚبُر تہِ گوٚو خبر کوٚت، یہِ تہِ چھُنہٕ نوٚن کُنہِ، بہتر چھُ۔ آے، کیٛاہ وَنہٕ بہٕ؟ ییٚتہِ چھا وقتَس پٮ۪ٹھ۔ موجی، ژٕ کیٛاہ کران؟ ہتا گوٚبرا، کِہیٖنۍ نہٕ۔ مےٚ دوٚپ بہٕ چَمہٕ ترٛیش دام تہٕ ژٕ آکھا اورٕ۔ اہن بہٕ آس۔ وۄنۍ اوٚن تہٕ سیُن کینٛہہ۔ ہے، مےٚ ہا دِژے تٔمِس موجی رۄپیَس 400۔ تٔمۍ ہا دِتِم بٕتھِس دٲرِتھ، دوٚپُن، کیٛاہ چھِ اَتھ وَنان، ژےٚ چھے نا بازرٕچ پَیی؟ تٔمۍ ہا کوٚر مےٚ موجی سُہ حال، تَتہِ ٲسۍ تمام۔ اَدٕ وۄنۍ کیٛاہ چھُ گوٚبرا واتان؟ وَلہٕ دُنیا، اَدٕ اَن یِمَن غریٖبَن ہُنٛد کَتہِ چھُ؟ ہے نا موجی، تٔمِس کَرے مےٚ زارٕ کانٛہہ تہِ بوز، سہل ہا چھُ۔ اَہَن، مےٚ وَن تہٕ اَسہِ غریٖبَن ہُنٛد کُس بوزِ؟ وٕنکٮ۪س ہا چھُ گوٚبرا موجی، درٛۄجر۔ تٔمِس ہا کَرے مےٚ زارٕ پار، مےٚ دوٚپُس، اَسہِ غریٖبَن ہُنٛد یی نہٕ آر، اَسہِ چھُنہٕ کِہیٖنۍ۔ نیر وۄنۍ مےٚ زُو، نیر، نیر گژھ بیٚہو، سہل ہا چھُ، کینٛہہ چھُنہٕ پَرواے۔ ہتا خۄدایا کَرِ پَنُن چارٕ۔ ہتا وٕنکٮ۪س ہے سٲرسٕے یہِ۔ سجاد صٲب کیٛاہ چھُ ہُپٲرۍ کران؟ ہے، ژےٚ چھیا پتہ أمِس کیٛاہ گوٚو اوترٕ؟ پُج دُکانَس پٮ۪ٹھ گوٚو یہِ ماز اَننہِ، ہے، تٔمۍ پُجَن ہے کوٚر أمِس ہوٗنۍ حال، بہتر کَرے بہٕ أمِس سلام۔ ہے سجاد صٲب، ہے سجاد صٲب، ہے تَلہٕ حظ یوٗرۍ وَل کَتھ وَنَے۔ یہِ کیٛاہ ارشد صٲب، مےٚ چھِ ارشد صٲب کیٛاہ وَنان، بہٕ وٕچھے۔ ٹھیٖک چھِو حظ؟ اَصٕل اَہَن حظ، پٲٹھۍ؟ ٹھیٖک حظ، اَصٕل پٲٹھۍ حظ۔ موج چھِ حظ ٹھیٖک؟ ہے، فرقٕے حظ چھےٚ، شُکُر تٔمِس خۄدایَس۔ کیٛاہ فرقا ٲس پَتہٕ؟ ہے، ییٚلہِ ژٕ پُج دُکانَس پٮ۪ٹھ اوسُکھ نا، ہے، مےٚ دوٚد خوٗن یارٕ۔ کیٛازِ؟ ہے، بیٚیہِ چھُکھا وَنان کیٛازِ؟ ژٕ وٕچھے تٔمۍ پُج کیٛاہ کوٚرُے ژےٚ، کۄس بے عزتی کٔرنَے ژےٚ؟ وَنان کیٛاہ چھُکھ ژٕ؟ ہتا، بے عزتی ہا کٔرٕن، آز کُس چھُ بوزان؟ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ، نیٹ چھُکھا چلاوان؟ نیٹ حظ چھُس بہٕ منٛزٕ منٛزٕ چلاوان۔ اَدٕ ژےٚ چھے کَتھ سۭتۍ، مگر ژےٚ کیٛازِ چھے نہٕ اَتھِ یِوان؟ اگر گورمٮ۪نٛٹَن کٔڑ ریٹ 535، توتہِ اَنَے ژےٚ 400، 850۔ اچھا۔ تہٕ ژےٚ کیٛازِ دیُتُے نہٕ تٔمۍ؟ ییٚمہِ برٛونٛہہ ٲس 650 رۄپیہِ کِلوٗ۔ کۭتِس؟ کیٛاہ اوس؟ 650۔ اوترٕ کٔڑ گورمٮ۪نٛٹَن ریٹ 535 رۄپیہِ۔ کیٛاہ کوٚرُن؟ 535۔ آ، 535۔ اگر ژےٚ 400 نِیِتھ، ژےٚ اَنَے توتہِ 850 گرام۔ کیٛاہ اَنَے؟ 850۔ ژےٚ کیٛاہ چلے تِم پونٛسہٕ؟ مےٚ دوٚپ، مےٚ خوٗن دوٚد۔ وۄنۍ وَنہٕ ہا بہٕ تٔمِس تٔتی۔ مےٚ دوٚپ، یا یِم چھِ ییٚتٮ۪ن سٔمِتھ، یَتھ گژھِ بایا ہنگامہٕ۔ نَتہٕ وَنہٕ ہَس بہٕ تٔتی۔ وۄنۍ چھُے ژےٚ تٔمِس بدلہٕ ہیوٚن۔ ہے، مےٚ چھُ تَتہِ پٮ۪ٹھ خوٗن دَزان، مےٚ نہ چھُنہٕ تہٕ کٲڑی کران۔ بہٕ وَنَے کیٛاہ چھُ کَرُن۔ ژٕ وَن مےٚ کیٛاہ چھُ کَرُن۔ ژٕ گژھ گرٕ، ژٕ تُل تَتہِ 535 رۄپیہِ سۭتۍ۔ اچھا۔ ژٕ منٛگ تٔمِس ماز کِلوٗ۔ کیٛاہ منٛگُس؟ ماز کِلوٗ۔ ماز کِلوٗ۔ دی نہٕ کینٛہہ۔ اچھا۔ اگر دی تہٕ گوٚو جان، اگر نہٕ دی۔ صحیح۔ تہٕ ژٕ کر پُلیٖسَس فون، اَکھ گژھِ دُکان سیٖز۔ کیٛاہ گژھِ؟ اَکھ گژھِ دُکان سیٖز، یاد گوٚژھ روزُن، سُہ گوٚژھ چانٮ۪ن کھۄرَن تَل نَمُن۔ نہ، یہِ کَتھ کیٛاہ بہٕ وَنَے ژےٚ مےٚ اَصٕل، وۄنۍ آو مےٚ یہِ دٮ۪ماغَس منٛز، بہٕ کَرَے یِہوٚے کٲم گۄڈٕنٮ۪تھ۔ اَکھ گژھِ دُکان سیٖز، بیٚیہِ 10,000 رۄپیہِ جُرمانہٕ، بیٚیہِ حوالات۔ بہٕ کَرَے کٲم، بہٕ گژھَے تیٚلہِ تٔمِس وٕنۍ تٔمِس۔ پَکھ تیٚلہِ، پَکھ تیٚلہِ ییٚمے دَمہٕ، تُلہٕ 535، مےٚ چھِ تُہنٛز شرارت تَنہٕ پٮ۪ٹھٕ، ژےٚ کیٛازِ کوٚرُے تٔمۍ سۄ بے عزتی؟ تَلہ پَکھ، پَکھ۔ پَکھ، پَکھ۔ بہٕ تُلہٕ أکہِ 535 سۭتۍ تہٕ بہٕ گژھٕ تٔمِس، بہٕ وٕچھٕ۔ آ، نہ، 535 تُلزِ برابر۔ سُے، اگر تٔمۍ دیُت نا، گوٚو ٹھیٖک، اگر نہٕ دیُتُن، بہٕ کَرٕ پُلیٖسَس کٔرزِ فون۔ پُلیٖسَس فون۔ أتی فون۔ ہے، یے گوٚو لوٗٹھ۔ یِمن غریٖبن چھِ ظُلم کران یِم پُج۔ مےٚ اوس تُہنٛد ذٲتیات، آز تارٮ۪س یہِ فِکرِ کینٛہہ، بہٕ نیرے وۄنۍ گرٕ۔ اچھا۔ ہے، تھاو سا ماز کِلوٗ، ہے، رَٹ سا، 535۔ تھاو سا ماز کِلوٗ۔ ہے، 535 رۄپیہِ نہ سا چھُنہٕ ماز۔ ہے، رَٹ سا، مےٚ ہسا بوٗزٕے یہِ کیٛاہ چھےٚ ریٹ۔ مےٚ ہسا بوٗز گورمٮ۪نٛٹ ریٹ ہسا چھےٚ 535۔ ہے، بوز سا، ژٕ بوز سا کَتھ، گورمٮ۪نٛٹ چھُ وَنان ریٹ ہسا چھےٚ 535۔ ہے، ژٕ دِکھ سا کِنہٕ بہٕ کَرٕ پُلیٖسَس فون؟ ہے، بوزان چھُکھا کَتھ، بوز گۄڈٕ یورٕچ۔ گورمٮ۪نٛٹ چھُ وَنان 535 رۄپیہِ کٕنِو، أسۍ چھِ تالہِ پٮ۪ٹھ یہِ مٲنِتھ، مگر اَسہِ نہ چھِنہٕ دِوان اَتھ ریٹَس کینٛہہ۔ أسۍ حظ چھِ باپٲرۍ دِوان 650 تٔتی۔ ہے، تِم سا گرٕ وٲلۍ دِوان 700 تٔتی۔ ژےٚ پیٚیہِ نا 800، یہِ چھےٚ گورمٮ۪نٛٹ ریٹ چھِ 535 رَٹھ حظ۔ ہے، ژٕ چھُکھ وَنان گورمٮ۪نٛٹ ریٹ چھِ، اَہَن، مےٚ گژھِ ہا میلُن اَتھ ریٹَس کِنہٕ نہ؟ ہے، رَٹھ سا، ہے، تیٚلہِ تھاو سا دُکان بنٛد۔ ہے، ژٕ کیٛاہ چھُکھ مےٚ وَنان دُکان تھاو بنٛد؟ اَہَن سا، ژےٚ سوٗنٛچ نا تیٚلہِ کیٛاہ چھُکھ وَنان دُکان تھاو بنٛد؟ مےٚ لَگایَتھ نا اوترٕ پونٛسہٕ بٕتھِس۔ ہے، اَتھ کیٛاہ کَرے؟ مےٚ کَتہِ میلے 535 رۄپیہِ ماز ژےٚ؟ بوٗز، 535 چھِ۔ اَدٕ 535 چھِ نیران۔ بہٕ ہسا کَرٕ پُلیٖسَس فون۔ گژھن وَرٲے۔ کیٛاہ فٲضۍ گورمٮ۪نٛٹَس آسان ریٹہٕ کَڑنہِ؟ اے لالا، لالا، بٲے لالا چھُے قتل کوٚرمُت۔ کیٛازِ؟ تٔمۍ چھُ تٔمِس راکشس دیُتمُت کَلَے ژٔٹِتھ۔ وجہ؟ تہٕ سُہ چھُ اوسمُت، تٔمِس چھُ دوٚپمُت خریٖدارَن، ژٕ چھُکھ ماز کٕنان درٛوگ۔ کَلَے رٔنِس توتہِ۔ کَلہٕ ہیٚرٕے۔ السلام علیکم ناظرین، اَسہِ چھےٚ اُمید کہِ تۄہہِ آسیو سون یہِ پروگرام پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتی کٔرۍزیو یہِ شیئر کہِ وٕچھُن چھُ کتہِ پٮ۪ٹھ چھُ یہِ درٛۄجر یِوان تہٕ کِتھ پٲٹھۍ چھُ یہِ بڑان۔ اَسہِ چھےٚ پوٗرٕ اُمید کہِ تُہۍ کٔرِو یہِ زیادٕ سے زیادٕ شیئر کٔرِو تُہۍ یہِ، کیٛازِ یہِ گژھِ واتُن سارنٕے تانۍ، اَتھ گورمٮ۪نٛٹَس بالخصوٗص گژھِ یہِ اَمہِ کٮ۪ن عہدیدارَن تانۍ واتُن کہِ تِم ہٮ۪ن سام اَتھ۔ اگر یہِ درٛۄجر چھُ، اگر مازَس درٛۄجر چھُ، یہِ کیٛازِ چھُ درٛۄجر؟ یِم چھِ کھالان پُجَس خطا، یِم چھِ کھالان أکِس، مطلب، گرٕ وٲلِس خطا، مگر وٕچھُن چھُ یُس زَن باقٕے اخراجات چھِ، باقٕے مٹیٖریل چھُ، کوٚش چھُ وغیرہ چھُ، اَتھ کوتاہ درٛۄجر گوٚو، اَمے کِنۍ چھِ اَتھ مازَس ریٹ بڑان۔ باقٕے السلام علیکم، زیادٕ سے زیادٕ کٔرۍزیو یہِ کشمیٖری آل is well team چھُ تۄہہِ پرزور گُزٲرِش کران کہِ سون یہِ ڈرامہ کٔرۍزیو یوٗت نہٕ تیوٗت پِلیو تیوٗت کٔرۍزیو شیئر۔ باقٕے السلام علیکم۔